الحمد لله الذي لم يزل عالما قديرا وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا وبعد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد Allah tabaraka wa ta'ala skunch beshumar hamdu sanah besin beshumar durud salam barzati muqaddas Muhammad Arabi alayhi salatu wa salam akhno bab kor shuru Riyadh As-Saliheen ke hawal bab al-Mujahadah ne Mujahadah uk bab koshish vara zad koshish karnas mutalliqan shi bab zan insan deenas mas chukran koshish at pare is z qism اخ پریو مجاہدہ یعنی جہاد پنس نفس سیت اور دیم پریو جہاد غیرن سیت جہاد پنس نفس سیت زن ساری خطن عظیم ترین جہاد بلکہ افضل الجہاد شان شاک مسلمان اس پٹن اس کا کرنا مسلمان پہ شاک گزرتا ہے انسانس چھ لازم امہ خاطر پنن پان کرن تیار اور امہ خاطر چھ ز چیز بالخصوص تھون یاد فعل الطاعات و ترک المعاصی نے اطاعت واجن کام دن سر انجام اور معاصی گنہ چھ کام ژھن ترویت سوی انسان کرے جہاد النفس نتب چھ بظاہر زانہ بظاہر سو سو قرآن چ آیت امزن فرمان نبی پاکن علیہ الصلوۃ والسلام ارایت من اتخذ الہہ ہوا اے نبی علیہ الصلوۃ والسلام کیا تو وچھو نو سو انسان نیم پن نفس بنو پن رب یہ کس انسان چھ یس نے مجاہدہ کران چھ پنس پانس سیت کینس یا بعض اوقات چھ انسان بناوا پنن استادن پنن امزن تمس آسان زٹ تمن بناوا رب سوا پن رب یہ بھی وہ لوگ ہوتے ہیں یم بڑ کمزور چھ آسان یم نے نفسک جہاد زانان چھ کہین کہ نفسک جہاد کیا گو نے وقت آیت گئی نازل اتخذوا احبارهم ورهبانهم ارباب من دون اللہ یمو ہسا بنائی یمو ہسا رٹ پن رہبان پن استاد پن درویش پن پیر ربس سوا پن رب یہ آیت گئی نازل کمن متعلق یم زن کرسچنز ٲسۍ یم زن نصارا ٲسۍ اتیت آسان عدی ابن ابی حاتم رضی اللہ عنہ یہ نو نو آمت اسلام اس مزن عدی چھو ونان یا رسول اللہ علیہ الصلوۃ والسلام اسے تم بنیوینی پن رب ربس سوا تو کت پر چھو ونان کہ یم آسا رٹ ربس سوا یم لوک پن رب رسول فرمان علیہ الصلوۃ والسلام کیا یم وقت تمن استاد ونان اس عالم ونان اس یہ چھو حلال تو اس وان مانان اہنز مانان اس تم ٲسۍ ونان یہِ چھُ حرام تُہۍ ٲسۍ وَنان مانان اہن حظ مانان ٲسۍ یِہے گوٚو رۄبس سِوا کانٛہہ انسان پنُن رۄب بناوُن یعنی ہر کانٛہہ کتھ مانٕنۍ دٔلیٖلہِ ورٲے یِمنٕے جان لگان چھُ جہاد النفس مجاہدت النفس نفسس جہاد آز پرو أسۍ دوٚیِم قٕسم فرماوش ابن حسیمن رحمہ اللہ اما مجاہدت الغیر فانها تنقسم الى قسمین یوٚتامتھ مجاہدہ غٲرن سۭتۍ مُجاہدہ کَرنُک تعلُق چھُ غٲرن سۭتۍ جہاد کَرنُک تعلُق چھُ جہاد چھُ اکھ وسیع ٹٔرٕم اکھ حظ یہِ چھُنہٕ معموٗل کَرُن خٲلی تلوارِ پٮ۪ٹھٕے یوت بٔلکہِ سُہ تہِ چھُ اکھ قٕسم اکھ حظ اما مُجاہدت الغیر فإنها تنقسم الى قسمین یوٚتامَتھ غٲرن سۭتۍ جہاد کَرنُک تعلُق چھُ اتھ چھِ زٕ قٕسم گۄڈنیُک قٕسم قسمن بالعلم والبیان گۄڈنیُک قٕسم چھُ علم تہٕ بیانہٕ سۭتۍ اور دوٚیِم قٕسم چھُ وَ قسمن بالسلاح اور دوٚیِم قٕسم چھُ تلوارِ سۭتۍ فرماش ابن حسیمن رحمہ اللہ اما من مجاہدتہ بالعلم والبیان یوٚتامَتھ مجاہدہ کَرنُک تعلُق چھُ علمہٕ تہٕ بیانہٕ سۭتۍ فہو الذی یتسمى بالاسلام وليس من المسلمین یاد تھٲیِو یہِ جہاد چھُنہٕ یِوان کَرنہٕ مُسلمانَن سۭتۍ کینٛہہ سمجھ میٲنۍ کَتھ یِوان حظ یعنی بظٲہر چھِ وٕچھان أسۍ کہِ أسۍ چھِ یہِ دعوت دِوان مُسلماننٕے حظ مگر نہ یہِ وہ لوگ ہوتے ہیں جو مُسلمانو کے اندر بیڑیے چھُپے ہوتے ہیں
یِم زَن مُنافِقیٖن چھِ آسان مِثل المُنافِقیٖن یِتھ پٲٹھۍ زَن مُنافقَن ہِنٛز مِثال چھےٚ. وَ اہل البِدع والمکفرہ وَ اہل البِدع المکفرہ اور یِم زَن تِم بِدعتی چھِ آسان یُس بِدعت تِمَن کُفرَس تانۍ چھُ واتناوان. وَما اشبہ ذالک یا اِتھی ہی باقٕے چیٖز سَمجھا یِوان. فإن هؤلاء لا يمكن أن نجاهدهم بالسلاح إيش نو پاسبل هي كي يمن سيت كيا كرو اس تلوار س جهاد جهاد چو كرن يمن ستن اس برزن جهاد چو لازم پنس پانس سيت ايتي پچ يمن منافقن سيت جهاد لازم مگر تدي ما اخ دليل يمز رسول الله عليه الصلاه والسلام كور جهاد منافقن سيت كم سيت تلوار سيت چو پاسبل كين اتھ چھُ وجہ تِمن ٲس پاے منافق کُس کُس چھُ بظرِ وحی. مگر اتھ چھُ وجہ اگر تِم تِمن مارہن تِمن سۭتۍ کرن جہاد قتال کرن تِمن سۭتۍ تلوارِ سۭتۍ لُکھ ونہن دیکھو محمد علیہ الصلوۃ والسلام اپنے لوگوں کو مار رہا ہے اسلام اس پر گرفت گژھہ کمزور توے لا یمکن ان نجاہدہم بالسلاح یہِ چھُنہٕ پاسِبلٕے کہِ أسۍ کیاہ کرو تِمن سۭتۍ جہاد تلوارِ سۭتۍ. لانہم یتظاہرون بالاسلام کیونکہ اسلام کو ظاہر کرتے ہیں. عبداللہ ابن عبید ابن سلول رئیس المنافقین سُہ اسلام پنُن ظاہر کران حظ یتظاہرون بالاسلام وانہم معنا تِم چھِ اسلام کران ظاہر اور تِم چھِ سانٮ۪ن سفر منٛز آسان. ولکننا نجاہدہم مگر توتہِ چھِ یِمن سۭتۍ جہاد کرُن کمہِ سۭتۍ بالعلم والبیان علم تہٕ بیان سۭتۍ. اَتھ پٮ۪ٹھ چھِ بہتریٖن کٲم کٔرمٕژ واریاہ اہلِ علمو یِم زَن اردوٗ پَرَن وٲلۍ آسَن زیادٕ. عبدالرحمٰن کیلانی چھِ رحیمہ اللہ تِمو چھُ اَتھ پٮ۪ٹھ بہتریٖن کٲم کٔرمٕژ اور بُکہِ چھُ ناو نبی پاک صلی اللہ علیہ وسلم بحیثیت سپہ سالار. سۄ بُک چھِ پَرنہٕ لایق کِتاب حظ. یا ابن القیم رحیمہ اللہ صٲبَن چھُ اَتھ پٮ۪ٹھ بہتریٖن کٲم کٔرمٕژ یِم زَن جہادٕکۍ اقسام چھِ کَران بیان اور تَمِکۍ شروٗط کَران بیان سَداہ شرط چھِ جہادَس زاد المعاد کے حوالہٕ. بہرحال اور أتھۍ منٛز چھُ یِوان الجہادُ بالقرآن قرآن سۭتۍ جہاد. أتھۍ منٛز چھُ یِوان جہاد کَرُن منافقن سۭتۍ مگر کَمہِ سۭتۍ بالقرآن اور قرآن سے جہاد کون کرے گا سُہ آسہِ عالم یا طالبہِ علم. اکھ بہتریٖن کَتھ زٲنِو فرماوان چھِ نحوی نُحات چھِ فرماوان کہِ یُس اِنسان قرآنَس منٛز آسہِ زبرِ پَران زیر یا زیرِ پَران زبر یا آسہِ حدیث بیان کَرنہٕ وِزِ کَران اورٕ یورٕ مانا تغیر أمِس پٮ۪ٹھ تہِ سۄے وعیٖد. یہِ فرمو نبی پاکو علیہ الصلوۃ والسلامو من کذب علی متعمدن فلیتبوأ مقعدہ من النار ییٚمہِ پٮ۪ٹھ اَپُز گوٚنٛڈ زٲنِتھ مٲنِو سُہ بَنٲوِن پَنُن ٹھِکانہٕ نارِ جہنمَس منٛز. تَوَے چھُ عربی لازِم اور سُے اِنسان دی دعوا سُے اِنسان دی قرآنٕچ جہاد سُے زَن ییٚمِس عربی آسہِ گوٚو دُرُست اور عربِکَس پٮ۪ٹھ چھِ محنت لازِم کَرنَس حظ اور سُے کَرِ جہاد المنافقین بالقرآن سُے کَرِ منافقَس سۭتۍ جہاد قرآن سۭتۍ. بہرحال أمیُک حُکُم دِوان چھُ رۄب العالمیٖن نبی پاکُن علیہ الصلوۃ والسلامَن یا ایُہا نبی اے نبی علیہ الصلوۃ والسلام جاہد الکفار والمنافقین وٕچھو پانے کران چھُ ڈِفرنسیشن کران پانے کران چھُ علیحدٕ علیحدٕ جہاد کُفارن سۭتۍ کٔرِو بیٚیہِ کٔرِو منافقن سۭتۍ. یا ایُہا نبی اے نبی علیہ الصلوۃ والسلام جاہد الکفار والمنافقین جہاد کٔرِو کُفارن تہٕ منافقن سۭتۍ. مُراد کیاہ چھُ فجاہد الکفار یکون بالسلاح یعنی کُفارن سۭتۍ کرس جہاد مگر تلوارِ سۭتۍ. وجاہد المنافقین یکون بالعلم والبیان اور منافقن سۭتۍ کرس جہاد سُہ کمہِ سۭتۍ کرکھ سُہ کرکھ علم تہٕ بیان سۭتۍ. یِم علما اسہِ چھِ دِوان تعلیٖم بیان کران تِم چھِ دِوان خطبہٕ وغیرہ اگر تتہِ منافق آسہِ یہِ چھُ جہاد تِمن منافقن خِلاف آسان حظ. اور پاے ٲس نبی پاکن علیہ الصلوۃ والسلام کہِ صحابن منٛز چھِ کینٛہہ لُکھ چھُپِتھ یِم زَن کیاہ چھِ یعلمو بأن فی اصحابہ منافقین صحابن منٛز چھِ منافقین چھُپِتھ اور نبی صلی اللہ علیہ وسلم ٲسۍ تِمن دعوت دِوان. سۄ آسان ٲس نصیحہ مسلمانن صحابن خٲطرٕ سۄ آسان ٲس ترغیب حِصہٕ صحابن خٲطرٕ
مگر أتھۍ سۭتۍ اوس سُہ آسان جہاد کَمَن سۭتۍ؟ مُنافِقیٖنَن سۭتۍ. یوٚتامَتھ دٔیِم قٕسٕم چھُ جہاد الغیرُک. ٹوٹَل چھِ زٕ قٕسٕم، نفسَس سۭتۍ جہاد، بیٚیہِ غیرَن سۭتۍ جہاد. اور غیرَن سۭتۍ جہادَس چھِ زٕ قٕسٕم، علمہٕ تہٕ بیانَس سۭتۍ جہاد، اور دٔیِم چھُ فَہُوَ الجِہادُ بِالسِلاحِ، تلوارِ سۭتۍ جہاد. اَتٮ۪تھ چھُ گۄڈٕ اَکھ چیٖز زانُن اَسہِ، اَگرَے تلوارِ وَرٲے آسہِ معاملہٕ نِپٹان سُہ چھُ زیادٕ بہتر. اگر تلوارِ وَرٲے معاملہٕ نِپٹان آسہِ سُہ چھُ زیادٕ بہتر، تِکیٛازِکہِ یَپٲرۍ چھُ جنٛگہِ بدر، یَپٲرۍ چھُ فتحِ مکہ، فتحِ مُبیٖن کَتھ آو وَننہٕ. اگر جواب دی کانٛہہ بہٕ دِمہٕ تۄہہِ اَکھ زٕ مِنَٹ اِنشاء اللہ تَمہِ خٲطرٕ حظ. جہاد یُس زَن یہِ چھُ فتحِ مُبیٖن، سُہ آو وَننہٕ فتحِ مکہ حظ، سُہ آو نہٕ بیٚیہِ کُنہِ وَننہٕ. اِسلیے تھٲیِو یاد، یہِ جہاد کَمَن سۭتۍ چھُ کَرُن؟ یہِ چھُ کَرُن تِمَن دُشمَنَن سۭتۍ یِم زَن دُشمٔنی چھِ ہاوان اِسلامَس خِلاف، چاہے کُفار ٲسِن، یہوٗد و نصارہ ٲسِن، یِمَن زَن ناو چھُ یِوان دِنہٕ بِالمسیحین. مگر یاد تھٲیِو، مسیح علیہ الصلوۃ والسلام چھُ تِمَن نِش بری. بہرحال یِم ٲسۍ کینٛہہ قٕسٕم یِم اَسہِ زانٕنۍ ٲسۍ یُس زَن جہادَس مُتعلِق چھُ، یُس زَن بابٕے أسۍ پَران چھِ باب المجاہدہ، پگاہ زانان چھُ یِم آیات اَسہِ پَرِ، یِم زَن نووی اللہ رحیم اللہ یِم آیات، یِمَن آیتَن مُتعلِق کیٛاہ فرما اہل علم. رۄبَس چھُ منٛگان رۄب دِیِن عمل کَرنُک توفیٖق. اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتہ.